اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم عزیز طلبہ و طالبات۔ وٕنکیٚنَس پرناو بہٕ تۄہہِ ژوٗرمہِ ہٕنٛدۍ بچہِ، یِم یعنی ژوٗرمِس کلاسَس منٛز پران چھِ، فورتھَس منٛز پران چھِ، یِم پرناو بہٕ اردوٗ۔ اردوٗوَس منٛز پرنایے مےٚ تۄہہِ پٔتمہِ دۄہ اکھ لیسن اکھ، یَتھ ناو اوس گاندھی جی۔ کیٛاہ اوس ناو؟ گاندھی جی۔ شاباش۔ آز لیکھناو بہٕ اَمِکۍ سوال تۄہہِ۔ گۄڈٕنیُک سوال چھُ بیٹا، گاندھی جی نے جنوبی افریقہ میں کس چیز کے خلاف آواز اٹھائی؟ دَپان، گاندھی جی ییٚلہِ جنوبی افریقہ گوٚو، تٔمۍ کَتھ چیٖزَس خلاف تُجے تَتہِ آواز؟ تٔمۍ کَتھ چیٖزَس خلاف تُجے تحریٖک؟ تٔمۍ تُجے گوٚبرا تَتہِ اَکھ نا انصٲفی تہٕ ظُلمَس خلاف۔ ہاں، بہٕ لیکھناو تۄہہِ ژھوٚٹ جواب اَتھ، نا انصافی اور ظلم کے خلاف۔ نَتہٕ اوس لیکھُن، گاندھی جی نے جنوبی افریقہ میں نا انصافی اور ظلم کے خلاف آواز اٹھائی۔ مگر بہٕ لیکھناوو تۄہہِ ژھوٚٹُے اَکھ، یہِ لیکھزیو گوٚبرا تُہۍ وۄنۍ کاپی پٮ۪ٹھ، نا انصافی اور ظلم کے خلاف۔ دوٚیِم سوال، ستیہ گرہ کی تحریک کہاں سے شروع؟ ستیہ گرہ یُس تحریٖک چھِ، یہِ کَتہِ پٮ۪ٹھ گٔے شروٗع؟ گوٚبرا، یہِ گٔے اَتہِ جنوٗبی افریقہ پٮ۪ٹھ، ہاں؟ جنوبی افریقہ۔ تیٚلہِ ٲس ستیہ گرہ کی تحریک جنوبی افریقہ سے شروع ہوئی۔ یہِ گژھِ تۄہہِ زیوٗٹھ، تُہۍ ہیٚکِو یوٗتاہ سوال زیوٗٹھ یاد فِلحال کٔرِتھ، گوٚو جنوٗبی افریقہ۔ پَتہٕ چھِ سوال نمبر 3، 1942 میں گاندھی جی نے کون سی تحریک شروع کی؟ کون سی تحریک شروع کی؟ دَپ، 1942 منٛز کُس تحریٖک کٔر گاندھی جی یَن شروٗع؟ کُس ہِش تحریٖک کٔرٕن شروٗع؟ 1942 منٛز کَرے تٔمۍ تحریٖک اَکھ شروٗع، یَتھ ناو اوس ہندوستان چھوڑ دو۔ کیٛاہ اوس تَتھ ناو؟ ہندوستان چھوڑ دو تحریٖک۔ تہٕ گوٚبُر، اَتھ منٛز اوس ہندوستان چھوڑ دو، یعنی ہندوستان ترٛٲیِن یَلہٕ، ہندوستان گژھِ آزاد گژھُن۔ اور اَتھ منٛز گوٚو پَتہٕ یہِ 1947 منٛز کامیاب، تہٕ 1947 منٛز گٔیا 15 اگست سون ہندوستان آزاد۔ بیٹا، یِم گٔے ترٛےٚ سوال آز، یِم گٔے تۄہہِ کٲفی آز، یِم لیکھِو تُہۍ پننہِ کاپی پٮ۪ٹھ۔ اَمہِ پَتہٕ لیکھناو بہٕ اِنشاء اللہ باقٕے سوال تۄہہِ صُبحَس۔ السلام علیکم ورحمۃ اللہ۔